السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم ٹاٹھیو بچو، تُہۍ ٲسِو سٲری اَصٕل پٲٹھۍ، تۄہہِ آسیو وٕنیُک تام کٲشُر اَصٕل پٲٹھۍ ہیٚچھمُت۔ ؤلِو أسۍ وٕچھو آز ترٛیٚیِمہِ جماعتہِ ہُنٛد بیٛاکھ سبق، یَتھ زَن ناو چھُ سونٛت۔ وَندٕ، نِشاط، شالیمار، گُلالہٕ باغ، زبروَن، بادام وٲر۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛت آو، ہوا چھُ خۄشوُن، پوش پھٔلۍ، کۄلَن پھیوٗر نوٚو آب، جاناوار چھِ کران بول بوش، باغس ؤسۍ پوش، وُچھ ہوا چےٚ۔ یَتھ منٛز کیٛاہ چھُ وَنان اَسہِ زِ وَندٕ ژوٚل، شیٖن گوٚل۔ وَندٕ ییٚلہِ ژَلان چھُ، شیٖن چھُ آسان، سٕنو چھُ آسان، سُہ چھُ گَلان، سُہ چھُ پِگلان۔ سونٛت آو، اَمہِ پَتہٕ چھُ یِوان سونٛت، ہوا چھُ خۄشوُن۔ تَمہِ ساتہٕ چھُ اَسہِ ہوا باسان واریاہ اَصٕل، ماحول چھُ واریاہ اَصٕل آسان۔ تَمہِ ساتہٕ چھُ پوشَن تہِ پھٕلاے نیران۔ کۄلَن، جو کۄلہٕ ہوتی ہے، جہاں سے پانی بہتا ہے، وہاں سے نیا نیا پانی آتا ہے۔ جاناوار چھِ کران، جاناوار بھی صبح سویرے ٹہٹہاتے ہیں۔ لُکھ چھِ سالَس گژھان، کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالیمار۔ أسۍ تہِ گژھو پگاہ گُلالہٕ باغ وٕچھنہِ، گُلالہٕ باغ وٕچھنہِ۔ گُلالہٕ باغ چھُ زبروَن بالہٕ دامنَس تَلہٕ کَنۍ۔ بچو، یِم ٲسۍ کینٛہہ جایہِ، ییٚتٮ۪ن چھُ کینٛہہ جایَن ہُنٛد ناو آمُت، یور اِنسان پِکنِکَس پٮ۪ٹھ گژھان چھُ۔ تَتہِ چھُ واریاہ اَصٕل ماحول آسان۔ ییٚلہِ اِنسان گژھان چھُ تور، تٔمِس چھُ واریاہ اَصٕل محسوٗس، اَصٕل باسان تَتہِ گٔژھِتھ اِنسان۔ بچو، یِم ٲسۍ کینٛہہ جایہِ، یور اِنسان گژھان چھُ نَژنہِ۔ وۄمید چھم تۄہہِ آسیو یہِ پسنٛد آمُت۔ فی امان اللہ۔ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویٖڈیووَن ہٕنٛز اپڈیٹ۔